پانٛژھ ٹایم نماز کُس جوان دپان بہٕ پرٕ انشاءاللہ؟ کر سا اَتھٕ تھٲیِو کھڑا۔ انشاءاللہ پروا؟ یہِ چھُ میون جگر، یۄس جوٲنی چھےٚ نا، یہِ چھِ اَسہِ نِش امانت۔ یہِ کرو نہٕ ضایع۔ ژٕ بن ڈاکٹر، مگر نماز پر۔ ژٕ بن انجینئر، نماز پر۔ أسۍ ہے یژھنٕے مسلمان گژھِ پرٛٮ۪تھ کُنہِ منٛز برونٛٹھ آسُن۔ ژٕ بن پروفیسر، لیکچرار، پرٛٮ۪تھ کینٛہہ بلاے، تر تر یہِ ژےٚ بنُن چھُے، مگر نمازِ تہِ آس یِوان۔ پٔرِو مےٚ سۭتۍ، أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله۔ أسۍ چھِ گوٲہی دِوان، اللہ تعالیٰ چھُ سون معبود برحق، حضرت محمد صلی اللہ علیہ وسلم تٔمۍ سٕنٛدۍ بندٕ، آخری رسول۔ أسۍ چھِ شرکس توبہٕ کران، کفرس، بدعتن، رسوماتن، بے نمٲزی، بے حیٲیی، شراب چٮ۪نس، دھوکہٕ دِنس، انٹرنیٹ غلط استعمال کرنس، پننہِ رٲژ غلط استعمال کرنس، غلط تعلقاتن چھِ أسۍ توبہٕ کران۔ یا اللہ، سون توبہٕ کر قبول۔ دعا کرو، اللهم لك الحمد كله ولك الشكر كله۔ يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم۔ یا اللہ، سٲنِس حالس پٮ۪ٹھ کر رحم، سٲنۍ گۄناہ کر معاف، سٲنۍ خطا کر معاف، سانہِ لغزش کر معاف۔ یا اللہ، یتھ مجمس کر ہدایت، یِمن بزرگن ہدایت، جوانن کر ہدایت، ماجن بیٚنٮ۪ن کر ہدایت۔ یا اللہ، کورٮ۪ن کر ہدایت، نوجوان کورٮ۪ن ہدایت، تِہنٛدِس عزتس کر رٲچھ، تِہنٛدِس عصمتس کر رٲچھ، شرم و حیا کرُکھ عطا، جوانن کر شرم و حیا عطا۔ یا اللہ، نوجوانن ہٕنٛز جوٲنی بچاو ضایع گژھنہٕ نِش، یِہنٛز راتہٕ بچاو ضایع گژھنہٕ نِش، یِہنٛدۍ دۄہ بچاو ضایع گژھنہٕ نِش۔ یا اللہ، یِم لاگُکھ دیٖنس کُن، یا اللہ، یِم لاگُکھ نمازن کُن، یِم لاگُکھ تلاوتن کُن۔ یا اللہ، یِہنٛدٮ۪ن چشمن کر حفاظت، یِہنٛدٮ۪ن جوانن کر حفاظت۔ یا اللہ، یِمن کر تقوی عطا، یِمن کر پرہیزگٲری عطا، مےٚ تہِ کر ہدایت یا اللہ۔ سانٮ۪ن عٲبن کر پردٕ یا اللہ، سانٮ۪ن عٲبن کر پردٕ یا اللہ۔ یا اللہ، زٲنِتھ مٲنِتھ گٔے گۄناہ تِم کر معاف، الہٕ گۄب گٔے گۄناہ تِم کر معاف، انجٲنی منٛز گٔے گۄناہ تِم کر معاف۔ مگر یا اللہ، ژےٚ پٮ۪ٹھ چھُ اُمید، چٲنۍ رحمت چھِ وسیع۔ یا اللہ، اکھ خۄدا چھُ اَسہِ مونمُت، اَسہِ چھِی نہٕ ستھ خۄدا مٲنۍمٕتۍ۔ یا اللہ، اَکُے چھُکھ ژٕ اَسہِ مونمُت۔ یا اللہ، اَسہِ چھِی نہٕ ستھ خۄدا مٲنۍمٕتۍ۔ وۄنۍ چھِ ژیرِ آز بیٚیہِ منٛگان۔ یا اللہ، ژٕ چھُکھ آسان وَنان، ففروا إلى الله۔ یا اللہ، ففروا إلى الله۔ اللہ کی طرف دوڑو۔ یا اللہ، أسۍ آیی۔ یا اللہ، پننہِ دروازٕ منٛز کر واپس۔ یا اللہ، اَسہِ مہ دِ دَکہٕ، یا اللہ۔ یا اللہ، ژٕ چھُکھ آسان وَنان، ہم تو مائل بکرم ہے، کوئی سائل ہی نہیں، ہم راہ دکھلاویں کسے، کوئی رہروِ منزل ہی نہیں۔ آج ہم راستہ لے کر آئے ہیں۔ یا اللہ، آج ہم راستہ لے کر آئے ہیں۔ یا اللہ، آج ہم آئے ہیں۔ یا اللہ، آپ کے لاچار بندے۔ یا اللہ، اس کر غفلت، ہم نے نبی سے دغا کیا، ہم نے اس سے بے وفائی کی۔ یا اللہ، اس کے صدقے معاف کر دے۔ یا اللہ، آز کر معاف۔ یا اللہ، آز کر ہدایت۔ ہمارے حال پر رحم فرما، ہمارے حال پر رحم فرما۔ یا اللہ، ہمارے حال پر رحم۔ یا اللہ، برکت پر۔ یا اللہ، برکت پر۔ یا اللہ، ذلیل گژھنہٕ نِش بچاو۔ یا اللہ، رسوٲیی نِش بچاو۔ یا اللہ، ذلیل گژھنہٕ نِش بچاو۔ یا اللہ، رسوٲیی نِش بچاو۔ یا اللہ، بے حیائی نِش بچاو۔ یا اللہ، ہم نے انٹرنیٹ پہ زندگی تباہ کر دی، ہم نے راتوں کو تباہ کر دیا، ہم نے راتوں کو تباہ کر دیا۔ یا اللہ، ہم نے بے حیائی دیکھی، ہم نے بے شرمی دیکھی۔ یا اللہ، ہم بے حیا ہیں، لیکن یا اللہ، آپ کی رحمت وسیع ہے۔ یا اللہ، رحم فرما۔ یا اللہ، حال پہ رحم فرما، امت پہ رحم فرما۔ یا اللہ، جوان بیٹوں پہ رحم فرما۔ یا اللہ، جوان کورٮ۪ن کر حفاظت۔ یا اللہ، کٔشیٖر کر حفاظت۔ یا اللہ، کٔشیٖر کر حفاظت۔ یا اللہ، امتس پٮ۪ٹھ کر رحم۔ یا اللہ، امتس پٮ۪ٹھ کر رحم۔ یا اللہ، جوانن کر ہدایت۔ یا اللہ، جوانن کر ہدایت۔ یا اللہ، یہ امت، یا اللہ، نبی کے جوان ہے۔ یا اللہ، نبی کی بیٹیاں ہیں۔ یا اللہ، ان پر رحم فرما، ان پر رحم فرما۔ یا اللہ، ان پر رحم فرما۔ یا اللہ، امت پر رحم فرما۔ یا اللہ، ماؤں پر رحم فرما۔ یا اللہ، بیٹیوں پر رحم فرما۔ یا اللہ، یا اللہ، سانہِ رٲژ بچاو ضایع، سانہِ دۄہ بچاو ضایع، سانہِ جانہٕ بچاو، سانہِ جوانی بچاو۔ یا اللہ، قبرِ عذاب نِش بچاو، جہنم کہِ عذاب نِش بچاو۔ یا اللہ، جہنم نِش دِ نجات، جہنم نِش دِ نجات۔ یا اللہ، بے اولادن کر صالح اولاد عطا، بے جوڑن کر صالح جوڑ عطا، طلبہ کر کامیاب۔ یا اللہ، طالبات کر کامیاب۔ یا اللہ، طالبات کر کامیاب۔ یا اللہ، پتھر پیمتٮ۪ن کر دستگیری، کورِ مالٮ۪ن کر پردٕ پوشی، پوٗرٕ کٔشیٖرِ کر ہدایت۔ اَسہِ بچاو ظُلمہٕ نِش، اَسہِ بچاو جبرٕ نِش، یا اللہ، أسۍ بچاو جبرٕ نِش۔ یا اللہ، قٲد خانس منٛز چھُ جوان۔ یا اللہ، قٲد خانس منٛز چھُ جوان۔ یا اللہ، ان کی جوانی پر رحم فرما۔ یا اللہ، اس سرزمین نے کتنے جوانوں کو نگل لیا۔ یا اللہ، ظالمس کر ہدایت، ورنہ کرُکھ تباہ۔ یا اللہ، ورنہ کرُکھ برباد۔ یا اللہ، کتنے ماؤں کے سہاگ اجڑ گئے، کتنے بہنوں کے سہارے اجڑ گئے۔ یا اللہ، یِم جوان شہید گئے، تِہنٛز شہادت کر قبول۔ یا اللہ، ان کی شہادتوں کو قبول فرما، ان کی شہادتوں کو قبول فرما۔ یا اللہ، امت پر رحم فرما۔ یا اللہ، مجمعس کر ہدایت، یتھ مجمعس کر ہدایت۔ یا اللہ، مجمعس کر ہدایت۔ سٲنِس حالس پٮ۪ٹھ کر رحم، سٲنِس حالس پٮ۪ٹھ کر۔ یا اللہ، آج توبہ کرتے ہیں۔ یا اللہ، کان پکڑ کے توبہ کرتے ہیں۔ یا اللہ، کان پکڑ کے توبہ کرتے ہیں۔ یا اللہ، اَسہِ کر توبہٕ قبول۔ یا اللہ، اَسہِ کر توبہٕ قبول۔ یا اللہ، امامت تہِ کر عطا، امام البشر مملکت تہِ کر عطا۔ یِم سٲری دعا کر قبول۔ رد فعل رسول مقبول صلی اللہ علیہ وسلم۔ آمین۔ وصلی اللہ تعالیٰ۔